السلام علیکم ٹاٹھے بچو، امید چھِ تُہۍ سٲری چھِو ٹھیٖک پٲٹھۍ، وارٕ وارٕ۔ تُہُنٛد استقبال یَتھ کشمیٖری کلاس منٛز۔ تہٕ سون أزیُک موضوٗع چھُ شیٖنَس آلو، تَمیُک سوال نمبر 3، یُس زَن یِتھ کٔنۍ چھُ، جواب لیکھِو۔ شُرۍ کیٛاہ چھِ یَژھان وَنٛدٕ گوٚژھ یُن؟ سُہ کیٛازِ اوس یَژھان وَنٛدٕ گوٚژھ یُن؟ کیٛازِکہِ وَنٛدَس منٛز کیٛاہ چھُ پٮ۪وان؟ شیٖن۔ کیٛازِکہِ وَنٛدَس منٛز چھُ شیٖن پٮ۪وان۔ سوال نمبر 2 چھُ، شُرۍ کیٛاہ چھُ مامَس آلو دِوان؟ چاے تہٕ بَتہٕ باپَتھ چھُ شُر مامَس آلو دِوان۔ اَسہِ وُچھ اَتھ لُکہٕ بٲتَس منٛز، شُر کٔمِس چھُ وَنان چاے تہِ چےٚ تہٕ بَتہٕ تہِ کھےٚ۔ شُر چھُ یہِ مامَس پنٛنِس وَنان۔ شُر کیٛاہ چھُ مامَس منٛگان؟ اگر تۄہہِ یاد آسہِ کہِ شُر کیٛاہ اوس مامَس منٛگان اَتھ لُکہٕ بٲتَس منٛز؟ ۂرِسہٕ۔ یُس ۂرِسہٕ سارنٕے اَسہِ کٲشرٮ۪ن بَڑٕ پَسنٛد چھُ، یُس أسۍ وَنٛدَس منٛز اَمہِ وِزِ کھٮ۪وان چھِ۔ اَتھ چھُ پَنُن اَکھ لُطُف آسان اَمہِ ساتہٕ کھٮ۪نَس۔ ؤلِو ٹاٹھیو بَچو، تُہۍ پٔرِو اَکہِ پھِرِ مےٚ سۭتۍ یہِ بیٚیہِ۔ سوال نمبر 1، شُرۍ کیٛازِ چھُ یَژھان وَنٛدٕ گوٚژھ یُن؟ کیٛازِکہِ وَنٛدَس منٛز چھُ شیٖن پٮ۪وان۔ سوال نمبر 2، شُر کیٛازِ چھُ مامَس آلو دِوان؟ اَمیُک جواب چھُ یِتھ کٔنۍ، چاے تہٕ بَتہٕ باپَتھ چھُ شُر مامَس آلو دِوان۔ سوال نمبر 3، شُر کٔمِس چھُ وَنان چاے تہِ چےٚ، بَتہٕ تہِ کھےٚ؟ شُر چھُ یہِ مامَس وَنان۔ اَمیُک جواب چھُ یہِ۔ سوال نمبر 4 تہٕ ٲخری چھُ یِتھ کٔنۍ، شُر کیٛاہ چھُ مامَس منٛگان؟ اَمیُک جواب چھُ، شُر چھُ مامَس ۂرِسہٕ منٛگان۔ ٹاٹھیو بَچو، تُہۍ کٔرِو یِم سوال لرن تہِ، یِمَن ہٕنٛز پرٛیکٹِس تہٕ بیٚیہِ کٔرِو پنٛنہِ نوٹ بُکہِ پٮ۪ٹھ تہِ۔ اوکے جی، اللہ حافظ۔ Thank you all for watching this video. Have a nice day.